اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پانچویں جماعت کے پیارے طلبہ و طالبات، السلام علیکم ورحمۃ اللہ۔ پیارے طلبہ و طالبات، ایک بار پھر میں آپ کا اردو کی اس کلاس میں خیر مقدم کہتا ہوں۔ پیارے طلبہ و طالبات، آج ہم ایک نظم پڑھنے جا رہے ہیں، جس نظم کا عنوان ہے تصویرِ کشمیر۔ یہ جو نظم ہے، یہ نشاط کشتواڑی کی لکھی ہوئی ہے، یعنی تصویرِ کشمیر۔ یعنی اس نے یہاں کشمیر کی وہ تصویر پیش کی ہے نظم کی شکل میں۔ تو آئیے ہم پھر سیدھے اس نظم کی طرف جاتے ہیں۔ یعنی پیج نمبر 29 اور 30 پر ہے یہ آپ کی کتاب میں۔ تو ترنم کے ساتھ اس کو پڑھنے کی کوشش کرتے ہیں۔ اولیاء و عارفوں کی سرزمین، عالموں اور عابدوں کی سرزمین، یہ ادیبوں شاعروں کی سرزمین، مندروں اور مسجدوں کی سرزمین۔ ہاں، اسی جنت کی یہ تصویر ہے، نام جس کا جنتِ کشمیر ہے۔ ہاں، اسی جنت کی یہ تصویر ہے، نام جس کا جنتِ کشمیر ہے۔ دل فریبِ باغِ شالیمار کی، وہ نشاطِ باغ کی وہ دلکشی، آبشاروں کی وہ بجتی بانسری، منظرِ قدرت کی وہ جادوگری۔ ہاں، اسی جنت کی یہ تصویر ہے، نام جس کا گلشنِ کشمیر ہے۔ آئیے پیارے بچوں، اب ہم ان اشعار کو سمجھنے کی کوشش کرتے ہیں کہ کیا پیغام دے رہا ہے کشمیر کے حوالے سے، کیا تصویر پیش کر رہا ہے یہ نشاط کشتواڑی کشمیر کی اس نظم میں۔ اولیاؤں عارفوں کی سرزمین، عالموں اور عابدوں کی سرزمین۔ تعریف کران چھِ یِم سانہِ وطنٕچ، وطنِ کشمیٖرٕچ، کشمیٖر چہِ یِم سرزمیٖن ہٕنٛز تعریف کران۔ یہِ ہسا چھِ زٔمیٖن خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن، خۄداے سٕنٛدٮ۪ن دوستن ہٕنٛز، عٲلمن ہٕنٛز چھِ یہِ سرزمیٖن، تہٕ عبادت گُزارن ہٕنٛز چھِ یہِ سرزمیٖن۔ یہِ چھَنہٕ عام فام زٔمیٖن کینٛہہ، یہِ چھِ ادیٖبن ہٕنٛز زٔمیٖن، یہِ چھِ شٲعرن ہٕنٛز زٔمیٖن، یعنی شٲعرن ہُنٛد وطن، ادیٖبن ہُنٛد وطن، اولیاہن ہُنٛد وطن، عالمن تہٕ عابدن ہُنٛد وطن۔ یہِ چھِ سُہ زٔمیٖن یَتھ پٮ۪ٹھ بٲے بنٛدُت چھُ پتہٕ پٮ۪ٹھ قٲیِم روٗدمُت۔ یعنی ییٚتہِ چھِ مُسلمان کیو ہیٚنٛدۍ روزان، ییٚتہِ چھِ مندر تہِ اَکہِ طرفہٕ تہٕ بیٚکہِ طرفہٕ مسجد تہِ موجوٗد۔ آ، یِہے چھِ تصویٖر ییٚمہِ جنت نما کشمیٖرٕچ، یَتھ ناو چھُ، وَنان تہِ چھِ دُنیاہَس منٛز جنتِ کشمیر، ییٚمہِ کہِ آب و ہوا سببہٕ تہٕ ییٚمہِ چہِ خوٗبصوٗرتی ہٕنٛدِ سببہٕ۔ بیٚیہِ فرماوان شٲعر، دل فریبِ باغِ شالیمار کی، دل فریبِ باغِ شالیمار کی اور نشاطِ باغ کی وہ دلکشی۔ ییٚتہِ چھِ تِمن باغن ہٕنٛز تعریٖف کران، خصوٗصی طور شالمٲر تہٕ نِشاط باغٕچ۔ یعنی فریب گوٚو دھوکہٕ دیُن، مگر دھوکہٕ نہٕ کینٛہہ۔ یہِ تہِ گوٚو دِل بہلاوان، یعنی اٹریکشن چھِ پٲدٕ کران شالمٲر باغ تہٕ نِشاط باغ وٕچھن والٮ۪ن پانس کُن، بوزن والٮ۪ن پانس کُن۔ آبشاروں کی وہ بجتی بانسری، منظرِ قدرت کی وہ جادوگری۔ ییٚتہِ چھِ آبشار تہِ یَتھ سٲنِس سرزمیٖنَس پٮ۪ٹھ موجوٗد۔ یِم آبشار ییٚلہِ بہان چھِ، تھزرٕ پٮ۪ٹھ وَسان پاتلِس کُن، اَکھ آواز چھِ نیران، اَکھ آواز، اَکھ ترنم چھِ تِم دِوان۔ ییٚتہِ چھِ بانسری سۭتۍ یِم تشبیہ دِژمٕژ اَتھ، کہِ اَکھ بانسری سرنایہِ وایَن وول، سرنایہِ چھِ وایان۔ تٔمی انمانٕچ پتہٕ چھُ سُہ پننٮ۪ن بوزن والٮ۪ن پانس کُن متوجہ کران۔ تٔمی انمانٕکۍ یِم آبشار ییٚتِکۍ، یِم چھِ پانس کُن أکِس انسانس متوجہ کران۔ منظرِ قدرت کی وہ جادوگری، یعنی یِم چھِ تِم منظر یِم زن سحر آلود چھِ زن، مگر قدرتن بنٲومٕتۍ چھِ، یِمن انسان یژھان چھُ بار بار وٕچھُن۔ تہٕ ییٚلہِ اَکہِ پھِرِ وٕچھان، دِلہٕ چھِنہٕ نیران کہِ بہٕ گژھا یِمو قدرت کیو مناظرو نِش رخصت، بلکہِ چھُ انسان بار بار پھِرِ پھِرِ یِمنٕے قدرتی نظارن ہُنٛد لطف تُلان۔ تہٕ وَنان شٲعر، ہاں اسی جنت کی یہ تصویر ہے، نام جس کا گلشنِ کشمیر ہے۔ آ، یہِ چھِ ییٚمی جنتٕچ، یَتھ جنتِ کشمیر چھِ وَنان، تَمِچ چھِ یہِ تصویر۔ بیٚیہِ خیٲلی تصویر نہٕ کِہیٖنۍ، یہِ چھِ عملی تصویر، یَتھ وَنان چھِ گلشنِ کشمیر تہِ۔ ٹاٹھیو بچو، آج ہم اتنے پر ہی اکتفا کریں گے۔ اگر اللہ نے چاہا، پھر ملیں گے۔ تو دیجیے مجھے تب تک کے لیے اجازت۔ خدا حافظ۔ السلام علیکم ورحمۃ اللہ۔